سرسوں دی روٹی اور مکی دا ساگ. اگرچہ یہ پکوان پورے شمالی ہندوستان میں مشہور ہے تو وہی کشمیر کی نن چائے خاص کر وسطی کشمیر کے ضلع بڈگام کے دلکش سیاحتی مرکز دودھ پتھری میں بننے والی نمکین چائے اور مکی دی روٹی اپنی لذت اور تمدن کے اعتبار سے دنیا بھر میں اپنا لوہا منوا رہے ہیں. دودھ پتھری کا علاقہ شروع ہوتے ہی سڑک کے دائیں اور بائیں سائیڈ میں آپ کو سینکڑوں ایسے سٹالز ملیں گے جہاں پہ لوگ مکی دی روٹی اور نمکین چائے بیچتے ہیں. اگرچہ نمکین چائے مقامی طور پہ پیدا ہونے والے دودھ سے بنائی جاتی ہے، وہی مکی کی روٹی مقامی طور پہ اگائے گئے مکی اور دیسی گھی کو ملا کے بنائی جاتی ہے. السلام علیکم. وعلیکم السلام. گھر کہیں خاندار بیمار سہز تمس تر سرجری کر پہ چلو تو نیچی ویچو نا کہیں پہ درائیو پان پہ آز کم پہ مان ژٕ زیادٕ کٲم حظ چھِ آسان مان ژٕ مارچس منٛز لوکل تہِ حظ لوکل تہِ اہن حظ مان ژٕ 10 رۄپیہِ گژھان چاے کپ 10 رۄپیہِ چاے کپ اہن حظ ژوٚٹ تہِ ژوٚٹ تہِ چاے گژھان 40 رۄپیہِ 50 تہِ 40 تہِ اہن حظ لگ بھگ حظ چھِ 70-90 تانۍ گژھان اہن حظ گیو حظ بس گیو تہٕ بیٚیہِ اوٹ بس گیو تہٕ اہن حظ پنٕنۍ مکٲے نہ حظ کٕہٕنۍ نہ حظ سامان یہِ حظ تھاوان ییٚتی پیک کٔرِتھ أکِتھ یِتھٕے کٔنۍ اہن حظ اہن حظ اہن حظ